کائناتن منٛز ذٲکِر ونان، لٲزم چھُ مےٚ کَرُن۔ یہِ منظر وٕچھ امام سجادن، تاجدار امام سجاد کیٛاہ وَنان، أتی گوٚو نَرِ تُلان، کَس سٕنٛدِس۔ یہِ اوس کانٛہہ بٮ۪مار بہتھ امام سجاد۔ تمامن بٮ۪مارن بخشِن شفا۔ آمین۔ کٔرِن جنت الفردوس منٛز جاے عطا۔ ییٚتٮ۪ن چھُنہ تاجدار نرِ تُلان نا۔ کیٛاہ اوس امام سجاد سُنٛد حال نرِ تُلان؟ سُہ اوس جاے۔ مصیبت امام سجادن۔ یا رسول اللہ۔ بابٕنہِ مرگن ڈوٚگرومُت، یا مُصیٖبت زانان جناب حسینس، یا مُصیٖبت زانان امام سجاد، مگر جناب حسینس ونان، بابا، مقتل گٔے مےٚ سٮ۪ٹھاہ پیٖر، ترٛےٚ مقتل، مگر بابا اکھ مقتل ونے ژٕ، کُس ییٚمہِ ساتہٕ قتل گاہ منٛز سُلجنہٕ آو، حضرت سکینہ روٗز سُلجنس۔ آ وفادار سُلجنس، یا سُہ چھُ نہٕ کٲنٛسہِ۔ دُعایہِ بہٕ مٔشراوان۔ أسۍ چھِ یاد کران حضرت زہرا سٕنٛدۍ مسائل۔ أسۍ کران یاد اہلِ بیتن ہٕنٛدۍ مسائل۔ أسۍ چھِ کران جناب زہرا سُنٛد دۄہ، جناب زہرا سٕنٛدٮ۪ن اولادن ہُنٛد دۄہ، تاکہِ تَمہِ سۭتۍ چھِ سانٮ۪ن مٔرِتن تہٕ سانٮ۪ن زِندن تہِ پروردگار رحمت سوزان۔ خدا کٔرِن أمِس اعلیٰ علیٖنس منٛز جاے نصیٖب۔ آمین۔ أسۍ کَرو دُعا، خدا تھٲوِن یِمن ذاتن سلامت۔ بالکل اختصار۔ اما ییٚلہِ مسجد کوفس منٛز ضرب آو امیر المومنینس، صدا دیُت ہاتفین قد قتل امیر المومنین۔ صدا بوٗز ساروٕے۔ کوفہٕ کیو تاجدارن ییٚلہِ یہِ صدا بوٗز، سٮ۪ٹھاہ غمگیٖن گٔے سٲری، دوٚپُکھ، کیٛاہ چھُ اَسہِ بوزان؟ ییٚلہِ دوستدار مسجد کوفس منٛز ژاے، اَتہِ کیٛاہ وُچھُکھ؟ اللہ اکبر۔ وُچھُکھ شاہی راج خوٗن سمندرس اندر۔ محرابس منٛز پیومُت امیر المومنین خوٗنہٕ سۭتۍ گوٚمُت ژٔٹِتھ عمامہٕ یہِ سرور۔ اما کمہِ حالہٕ سرور زن سرور۔ سرور زن سرور۔ پنٕنۍ دستہِ مُبارک تھٲومٕتۍ اتھ چھکنس سرس پٮ۪ٹھ۔ اَمہِ تاپھ تُلان اَمہِ مسجد ہٕنٛدِ ترٛاوان اتھ چھۄکس۔ اَمہِ اتھ سر دِوان اَمہِ ٲخٕر حسبِ وصیت تُلُکھ امیر المومنین علیہ السلام واتنووُکھ قبرستان۔ ییٚلہِ گرٕ نزدیٖک واتنووُکھ، دروازس پٮ۪ٹھ واتنووُکھ، اتہِ کیٛاہ سپُد؟ بہٕ کَتہِ دِمو تۄہہِ کیٛاہ گوٚو؟ پیاران ٲس نا جناب زینب، پیاران ٲس نا ٹاٹھہِ کورِ۔ سپُد چھَس وٕچھان، سۄ قۄربان۔ مگر اگر ژٕ مدیٖنس منٛز آسہٕ ہاکھ زانٛہہ، یہِ ما چھُ پنُن گرٕ، یہِ ما چھُ پنُن وطن، یہِ چھُ بے کسی أسۍ وٕنکیٚنس کوفس منٛز۔ زایہِ زایہِ۔ اگر مدیٖنس منٛز تہِ میانہِ کعبہ، اما تتہِ اوس روضہ رسول، چھپن جاے ٲس، أسۍ گژھہو پننِس بٔڈۍ بابس فریاد، أسۍ کرہو پننِس بٔڈۍ بابس تٔتی کرہو جزا پزا۔ اما یہِ چھُ یِہوٚے روضہ رسول اوس، ییٚلہِ جناب زینب دوٚیمِس سفرس درٛاے، تتٮ۪ن تہِ گوٚو سوال۔ تمہِ حالہٕ درٛاو امام زین العابدین، وُنہِ ٲسِو بوزان، خدا تھٲوِن ذاکرس سلامت۔ یِم گۄڈٕ ٲسِس گُرٮ۪ن پتہٕ پتہٕ پکناوان، گُرٮ۪ن برونٛہہ برونٛہہ پکناوان۔ اما یِہوٚے امام زین العابدین ییٚلہِ ریس مان کٔرِتھ دوٚیمِس سفرس کوٚڑُکھ، جناب زینبس کٔر نظر، دوٚپُن، بہٕ ترٛاوَن نہٕ بوے سُنٛد دوٗنہِ دیٖدٕ تنہا، کیٛازِ بوے ٲسٕس وصیت کٔرمٕژ۔ یا زینب، میٲنۍ یتیٖم ٲسکھ رچھان، میانٮ۪ن یتیٖمن ٲسۍ مول بنان۔ اما جناب زینب ٲس امہِ ساتہٕ بیمار، بیمٲری ہٕنٛدِسٕے حالتس منٛز درٛایہِ أمِس بوے سٕنٛدِس زُودانس سۭتۍ۔ کتہِ حالہٕ درٛایہِ؟ بٲے سۭتۍ ہٮ۪تھ، بٲے سٕنٛدِس زُودانس۔ جناب زینب ٲس تَمہِ ساتہٕ تہِ اسیٖر، اما آز تہِ چھِ اسیٖر۔ تسُنٛد روضہ نازنیٖن چھُ وٕنکیٚس تہِ اسیٖر۔ کیٛاہ؟ بیٚیہِ کٔژ أمِس جناب زینب؟ پتہٕ یِمے نہٕ واپس کینٛہہ۔ اما، بہٕ ٲسٕس سوزان، بہٕ ٲسٕس یتیٖم کوٗر، جناب فاطمہ صغریٰ آسی مےٚ صُبحس تہٕ شامس ژھانڈان۔ أمِس چھے میون سٮ۪ٹھاہ ماے، یہِ کیٛاہ ٲسۍ کران؟ تسلی دِمو تعزیٖدارن۔ اما نیر کرو جناب فاطمہ صغریٰ سٕنٛدِس بابنِس دۄکھس۔ کیٛاہ چھِ ونان جناب زینب؟ دوٚپنس، بیٚنہِ دٔپۍ۔ سٲری امام حسینٕکۍ تعزیٖدار۔